اللہ تعالیٰ چھُ اَسہِ فرماوان، اَمے جہنم نِش چھُ بچاوُن پنُن پان، بیٚیہِ چھُ بچاوُن پنُن عیال۔ اَمے نِش چھُ بچاوُن پنُن پان، بیٚیہِ چھُ بچاوُن پنُن عیال۔ یہِ جہنم آسہِ واریاہ زیادٕ سخت۔ رمضان چھُ موقعہٕ، اور یہِ موقعہٕ چھُ غنیمت زانُن۔ واللہ ثم واللہ چھُ یہِ موقعہٕ غنیمت زانُن۔ یہِ دیُتوٕ اللہ تعالیٰ ہن یہِ موقعہٕ از۔ یہِ موقعہٕ دیٖوا اللہ تعالیٰ دُبارٕ، کٕہٕنۍ چھُنہٕ زانان۔ کیازِ از برونٛہہ رٮ۪تھ یا زٕ رٮ۪تھ ٲسۍ واریاہ سٲنۍ مُسلمان، سٲنۍ بٲے، سٲنۍ ہمساے، سٲنۍ رشتہٕ دار، سانہِ ماجہِ تہٕ بیٚنہِ، تِم آسہٕ انتظارس رمضان یِیہِ، أسۍ روزو روزدار، أسۍ کرو افطیار، أسۍ کرو شبِ قدرِ ہٕنٛدۍ شب، أسۍ پرو جمعہ، أسۍ کرو جمعہُک اہتمام، أسۍ پرو نمازِ تراویح۔ تِم ٲسۍ زٕ رٮ۪تھ برونٛہہ اتھ تیٲری منٛز، مگر از چھِنہٕ اسہِ درمیان موجود، از چھِنہٕ اسہِ درمیان موجود کینٛہہ۔ کِہیٖنۍ دیُتُکھ نہٕ اللہ تعالیٰ ہن موقعہٕ۔ از تہِ چھِ اسہِ منٛز مُسلمان واریاہ یِم پرٛاران، دپان، أسۍ کرو تاخ رٲژن منٛز شب، مگر پتہ چھنہٕ کِہیٖنۍ اللہ تعالیٰ دِیہ توفیق یا نہ دِیہ۔ کیازِ کٕہٕنۍ چھُنہٕ زانان تٔمۍ سٕنٛدِ موتُک وقت کر چھُ اللہ تعالیٰ ہن مقرر کوٚرمُت۔ اسہِ دیُت اللہ تعالیٰ ہن یہِ موقعہٕ۔ پرٛاران ٲسۍ واریاہ، سارنٕے میلیو نہٕ موقعہٕ ییٚمہِ ؤریہِ۔ یِم پرٛاران ٲسۍ یوتام، تِم گٔے اسہِ نِش دوٗر، تِم بِچھرے اسہِ نِش۔ تِم ٲسۍ منتظر تہٕ مشتاق ییٚمہِ رمضانٕکۍ۔ اسہِ دیُت اللہ تعالیٰ ہن موقعہٕ، تۄہہِ تہٕ مےٚ دیُت اللہ تعالیٰ ہن موقعہٕ۔ یہِ چھُ ماہِ رحمت، یہِ چھُ ماہِ مغفرت، یہِ چھُ غفرانُک رٮ۪تھ، یہِ چھُ رحمتُک رٮ۪تھ۔ ؤلِو کوٗشِش کرو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ سُہ رٮ۪تھ یتھ منٛز جہنمٕکۍ دروازٕ چھِ بنٛد یِوان کرنہٕ۔ رۄبس کرو زارٕ پار، کر سٲنۍ گردن آزاد از نارِ جہنم، سون عیال بچاوُن از نارِ جہنم۔ آمین یا رب العالمین۔ اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھِنہٕ أسۍ پٮ۪وان پایس، کُس بُتھ دِمو خۄدایس؟ چھِنہٕ أسۍ پٮ۪وان پایس، کُس بُتھ دِمو خۄدایس؟ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس؟ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس؟ سُہ چھُ سون رۄب تہٕ مٲلِک، معبوٗد کُن تہٕ مٲلِک۔ سُہ چھُ سون رۄب تہٕ مٲلِک، معبوٗد کُن تہٕ مٲلِک۔ کانٛہہ یوٚد شریٖک تھاوٮ۪س، کُس بُتھ دِمو خۄدایس؟ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس؟ کیٛاہ کیٛاہ نہٕ اسہِ چھُ سوزان، کیٛاہ کیٛاہ نہٕ سون بوزان۔ کیٛاہ کیٛاہ نہٕ اسہِ چھُ سوزان، کیٛاہ کیٛاہ نہٕ سون بوزان۔ ڈٮ۪کہٕ یوٚد نہٕ سجدٕ ترٛایس، کُس بُتھ دِمو خۄدایس؟ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس؟ حمد و ثنا، بزرگی و برتری رب العالمینس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن طویل مدت گُزرنہٕ پتہٕ یہِ موقعہٕ کوٚر فراہم، بیٚیہِ کٔرِن پننِس گرس اندر جمع۔ یہِ سون جمع گژھُن بنٲیِن اللہ تعالیٰ رحمتُک جمع گژھُن، سون نیرُن بنٲیِن اللہ تعالیٰ مغفرتُک نیرُن۔ درود و سلامن ہٕنٛز بٲرِش ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تِم چھِ سٲنۍ رہبر، سٲنۍ رہنما، سٲنۍ امام۔ قرآن مقدسس منٛز چھُ رب فرماوان، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ بے شک اللہ تعالیٰ تسٕنٛدۍ ملائکۃ المقربین درود و سلام سوزن بر ذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے مومنو، تُہۍ تہِ سوٗزِو درود تہٕ سلام تِہنٛدِس ذاتس پٮ۪ٹھ۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ قرآن مقدس کہِ سورہ تحریمٕچ شیٚیِم آیت کٔر مےٚ تلاوت۔ تۄہہِ آسہِ بار بار یہِ آیت پٔرمٕژ، بوٗزمٕژ۔ بہٕ کرٕ صرف یاد دہٲنی۔ اللہ تعالیٰ فرماوان، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا۔ اے مومنو، ییٚلہِ اللہ تعالیٰ خطاب آسہِ مومنن کران، ییٚلہِ اللہ تعالیٰ فرماوان آسہِ، يا أيها الذين آمنوا، یاد گژھِ تھاوُن اکھ اصوٗل، رۄب ییٚلہِ ایمان والٮ۪ن خطاب آسہِ کران، امہِ بعد ییٚمہِ عملہِ ہُنٛد حُکم آسہِ اللہ تعالیٰ دِوان، سۄ عمل چھِ ایمانس اندر اضافُک سبب آسان۔ یعنی اگر تتھ پٮ۪ٹھ انسان عمل کرِ، سۄ عمل چھِ ایمانس منٛز اضافُک سبب بنان۔ گوٚو رۄب چھُ فرماوان مومنن، ایمان انن والٮ۪ن، اے مومنو، قوا أنفسكم وأهليكم نارا، بچٲیہُن پنُن پان۔ گوٚو گۄڈٕ چھُ پان بچاوُن، گۄڈٕ چھُ پنُن نفس بچاوُن۔ یِم قرآنِ مقدسن دعوتٕکۍ پانٛژھ مراحل کٔرۍ بیان۔ تِمو اندر چھُ گۄڈٕنیُک مرحل قوا أنفسكم، گۄڈٕ چھُ بچاوُن پنُن پان۔ دعوتُک دوٚیِم مرحل وأهليكم، پتہٕ چھُ بچاوُن پنُن عیال۔ دعوتُک ترٛیٚیِم مرحل وأنذر عشيرتك الأقربين، پتہٕ چھِ بچاوٕنۍ پنٕنۍ عزیز و اقربا۔ یہِ چھُ دعوتُک ترٛیٚیِم مرحل۔ دعوتُک ژوٗرِم مرحل لتنذر أم القرى، پتہٕ چھِ بچاوٕنۍ پنٕنۍ بستی، پتہٕ چھِ بستی منٛز دعوت دِنۍ۔ اور دعوتُک پوٗنٛژِم تہٕ ٲخری مرحل ومن حولها، پتہٕ گٔے بستی نٮ۪بر لوٗکھ بچاوٕنۍ۔ ییٚتہِ چھُ اُلٹہٕ، پانس چھُنہٕ اصلاح کِہیٖنۍ، عیالس چھُنہٕ اصلاح کِہیٖنۍ، رشتہٕ دارن اندر چھُنہٕ اصلاح کِہیٖنۍ، یہِ چھُ درٛامُت پبلِکس اصلاح کرنہِ۔ دعوتٕکۍ یِم مراحل قرآنِ کریٖمن کٔرۍ بیان، تتہِ آو وننہٕ گۄڈٕ بچاوُن پنُن پان، گۄڈٕ چھِ دعوت پانس، پتہٕ بچاوُن پنُن عیال، پتہٕ چھِ دعوت عیالس، پتہٕ بچاوُکھ پنٕنۍ رشتہٕ دار، پتہٕ چھِ دعوت رشتہٕ دارن، پتہٕ بچاوُن پنٕنۍ بستی، پتہٕ چھِ دعوت بستی اندر، پتہٕ بچاوُکھ بستی نٮ۪بر لوٗکھ، پتہٕ چھِ دعوت بستی نٮ۪بر۔ أسۍ چھِ گۄڈے بستی نٮ۪بر نیران دعوت دِنہِ۔ نہ چھُ پانس اصلاح، نہ چھُ عیالس اصلاح، نہ چھُ رشتہٕ دارن اصلاح، نہ چھُ بستی والٮ۪ن چانہِ سۭتۍ اصلاح۔ اوے چھنہٕ سٲنۍ دعوت کامیاب روزان۔ رۄب چھُ فرماوان، یہِ چھُ گریجولی آسان سورُے، اتھ چھُ تدرج پنُن آسان۔ رۄب فرماوان، یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا۔ اے مومنو، بچٲیہُن پنُن پان، بیٚیہِ بچٲیہُن پنُن عیال از نارِ جہنم۔ امہِ پتہٕ چھُ اللہ تعالیٰ جہنمُک نقشہٕ کھینچان۔ قرآنِ مجیدس پٮ۪ٹھ چھِ أسۍ اوے بار بار ونان، اتھ پٮ۪ٹھ کٔرۍتو غور تہٕ تدبر۔ امہِ پتہٕ چھُ رۄب جہنمُک تھوڑا بہت نقشہٕ کھینچان۔ رۄب فرماوان، وقودها الناس والحجارة علیها ملائکة غلاظ شداد۔ امہِ جہنمُک نقشہٕ کھینچِتھ چھُ رۄب فرماوان، تمہِ نارٕ نِش بچٲیہُن پنُن پان، بیٚیہِ بچٲیہُن پنُن عیال۔ ییٚمہِ نارُک ایندھن آسہِ انسان تہٕ بیٚیہِ کنہِ، یعنی یُس نار زالنہٕ یِیہِ انسانو سۭتۍ، لٔکرِ سۭتۍ نہٕ، یُس نار زالنہٕ یِیہِ انسانو سۭتۍ، بیٚیہِ یُس نار زالنہٕ یِیہِ بڑیو بڑیو کنیو سۭتۍ، اور مقرر آسن رۄبن اتھ نارس پٮ۪ٹھ تِم فرشتہٕ کٔرمٕتۍ، یِم نہٕ رۄبہٕ سٕنٛز نافرمٲنی چھِ کران، تِمن یہِ وننہٕ یی، تِم چھِ تی کران۔ تِمن یہِ حُکم دِنہٕ یی، تِم چھِ سُے حُکم بجا انان۔ گوٚو، اللہ تعالیٰ چھُ تھوڑا بہت اتھ آیتس منٛز جہنمُک نقشہٕ کھینچان۔ مزید امِچ تشریح کران شارح پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن عباس، سٲری پٔرِو رضی اللہ تعالیٰ، مسند احمدس اندر چھِ روایت۔ ابن عباس رضی اللہ عنہ فرماوان، أکِس موقعس پٮ۪ٹھ امام مجاہدس رحمت اللہ، یہِ اوس سُہ شاگرد۔ امام مجاہد رحمہ اللہ اوس شاگرد حضرت ابن عباس رضی اللہ عنہس۔ ابن عباس چھُ امام مجاہدس پرژھان أکِس موقعس پٮ۪ٹھ، اے امام مجاہد رحمت اللہ علیہ، ژےٚ چھے پتہ جہنمٕچ وسعت کیٛاہ چھِ؟ جہنمُک سنیر کیٛاہ چھُ؟ امام مجاہد رحمت اللہ علیہ چھِس ونان، واللہ ما ادری، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، مےٚ چھُنہٕ معلوم۔ یوٗتاہ بوٚڑ امام دپان، مےٚ چھُنہٕ معلومٕے۔ ییٚتہِ چھُ کالُک مولوی دپان، مےٚ چھِ سٲرٕے پتہ۔ عوام چھُ بے خبر، بٕے چھُس سورُے زانان۔ یُس مسلہٕ نہٕ جمعیتُک مفتی صٲب چھُ حل کران، سُہ چھُ راتُک طالب علم بیہوان حل کرنہِ۔ توے چھِ مسٲیل پٲدٕ گژھان، توے چھِ فساد پٲدٕ گژھان کالہٕ پگاہ۔ اکھ فساد چھُ ژھٮ۪تہٕ آسان گژھنَے، نوٚو فساد چھُ آسان تیار، نوٚو فساد چھُ جنم نِوان۔ امام مجاہدس ہیوٗ ثقہ، امام مجاہدس ہیوٗ عالم، شاگرد رشید ابن عباس سُنٛد ترجمان القرآن یُس، ییٚمۍ سٕنٛدِس سیٖنس پٮ۪ٹھ دستِ مبارک تھوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، رۄبا ییٚمِس دِ قرآن مجیدُک علم، ییٚمِس دِ کتابہِ ہُنٛد علم تہٕ کتابہِ ہُنٛد فہم۔ ابن عباس رضی اللہ عنہ، أمۍ سُنٛدُے شاگرد۔ استاد چھُس ونان، ژےٚ چھے پتہ جہنمٕچ وسعت کیٛاہ؟ واپس دِوان جواب، واللہ ما ادری، بہٕ چھُس نہٕ زانان، بہٕ چھُس نہٕ زانان کینٛہہ۔ یہِ ونُن بہٕ چھُس نہٕ زانان، یہِ چھُ نصف علم۔ یُس ونہِ بہٕ چھُس سورُے زانان، مےٚ کیٛاہ چھِ زاننٕچ ضروٗرت؟ اسہِ ٲسۍ پنٕنۍ استاد ونان، أمِس شخصہٕ سٕنٛدِ علمُک زوال چھُ اتے پٮ۪ٹھ شروٗع۔ ییٚلہِ یہِ ونہِ مےٚ زون سورُے، وۄنۍ چھَنہٕ مےٚ زاننٕچ ضروٗرت، أمۍ سٕنٛدِ علمُک زوال چھُ اتے پٮ۪ٹھ شروٗع۔ انسانس چھُ پوٗرٕ زندگی زانُن، زٮ۪نہٕ پٮ۪ٹھ برابر مرنس تام، اوٚتام چھُ انسانس زانُن۔ امام مجاہد چھُس دپان، مےٚ چھُے نہٕ معلوم، اے میانہِ وۄستاد، مےٚ چھے نہٕ خبر۔ ابن عباس چھِس ونان رضی اللہ تعالیٰ، ابن عباس رضی اللہ تعالیٰ عنہ چھِس فرماوان، أکِس موقعس پٮ۪ٹھ کوٚر اَسہِ یِہوٚے سوال محمد رسول اللہ صلی اللہ علیہ وسلمس۔ بعض اوقاتن ییٚلہِ انسان چھُ کتابہٕ پران، پتہٕ چھِ یِم منظر یِوان برونٛہہ کنہِ۔ صحابہ کرِہن سوال، جواب ٲسۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ محفل آسہِ ہا، امہِ محفلہِ ہُنٛد منظر کیُتھ آسہِ ہا، انسان چھُنہٕ تصورس منٛزٕے ہٮ۪کان أنِتھ۔ ابن عباس رضی اللہ تعالیٰ عنہ چھِس فرماوان، أکِس موقعس پٮ۪ٹھ کوٚر اَسہِ یِہوٚے سوال محمد رسول اللہ صلی اللہ علیہ وسلمن، تِمو دیُت جواب، جہنمٕچ وسعت کۭژ چھِ، انداز ہیٚکہِ نہٕ انسان لگٲیتھٕے، مگر نبی علیہ الصلوۃ والسلام فرمو، یُس جہنمس اندر گژھِ، یُس جہنمس اندر گژھِ، أمۍ سٕنٛدِ کنہٕ پٮ۪ٹھ برابر أمۍ سٕنٛدِس پھیٚکِس تام یۄس وسعت آسہِ، أمۍ سٕنٛدِ کنہٕ پھیٚژِ پٮ۪ٹھ برابر أمۍ سٕنٛدِس پھیٚکِس تام یۄس وسعت آسہِ، سۄ آسہِ 70 ؤرین ہٕنٛدِس مسافتس برابر۔ 70 ؤرین ہٕنٛدِس مسافتس برابر۔ آز وۄنۍ کانٛہہ نہ حض کانٛہہ فلسفی ونہِ، یہِ نے چھنہٕ عقلہِ منٛزٕے یہِ کتھ یِوان، یہِ نے مانو نہٕ أسۍ، مگر یہِ چھُ مانُن، تِکیازِ یہِ شیٚچھ چھِ دِژمٕژ تٔمۍ پیغمبرن یُس صادق المصدوق چھُ، یُس کلام چھُ تیٚلہِ کران ییٚلہِ رۄب چھُ وحی کران۔ ما ينطق عن الهوى إن هو إلا وحي يوحى۔ دُنیاہس منٛز تہِ چھِ واریاہ چیٖز تِم یِم نہٕ أسۍ چشمو چھِ وٕچھان کینٛہہ، مگر اَسہِ چھُ اقرار تَمیُک کہِ یِم چیٖز چھِ دُنیاہس منٛز۔ تیٚلہِ کیازِ چھُنہٕ یہِ مُمکِن؟ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، تہِ آسہِ سورُے مُکمل تِتھے پٲٹھۍ یِتھ پٲٹھۍ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ جہنمس کۭژاہ وسعت معلوم چھُنہٕ کینٛہہ، مگر یُس جہنمس اندر گژھِ، أمۍ سٕنٛدِ کنہٕ پھیٚژِ پٮ۪ٹھ أمۍ سٕنٛدِس پھیٚکِس تام آسہِ 70 ؤرین ہٕنٛز مسافت۔ 70 ؤرین ہٕنٛز مسافت۔ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، اتھ درمیان آسہِ أمِس پاکھ جٲری، اتھ درمیان آسہِ أمِس خوٗن جٲری۔ ابن عباس رضی اللہ تعالیٰ عنہ کرن عرض، دپان، اسہِ کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، أمِس آسیا خوٗن تہٕ پاکھ پکان اپٲرۍ؟ نبی رحمتو فرمو صلی اللہ علیہ، فرموس، پکنٕے ہوت نہٕ کینٛہہ، بلکہِ وادیہ آسن جٲری امچہِ، نہرٕ آسن امچہِ جٲری۔ بلکہِ وادیو تہٕ نہرو کھۄتہٕ تہِ فرمو وسیع آسہِ یہِ، یپٲرۍ یہِ خوٗن تہٕ پاکھ پکہِ۔ یہِ کوٚر بیان رسول کریم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ اَسہِ فرماوان، اَمے جہنم نِش چھُ بچاوُن پنُن پان، بیٚیہِ چھُ بچاوُن پنُن عیال۔ اَمے نِش چھُ بچاوُن پنُن پان، بیٚیہِ چھُ بچاوُن پنُن عیال۔ یہِ جہنم آسہِ واریاہ زیادٕ سخت۔ رمضان چھُ موقعہٕ، اور یہِ موقعہٕ چھُ غنیمت زانُن۔ واللہ ثم واللہ چھُ یہِ موقعہٕ غنیمت زانُن۔ یہِ دیُتوٕ اللہ تعالیٰ ہن یہِ موقعہٕ آز۔ یہِ موقعہٕ دیٖوا اللہ تعالیٰ دُبارٕ، کٕہٕنۍ چھُنہٕ زانان۔ کیازِ آز برونٛہہ رٮ۪تھ یا زٕ رٮ۪تھ ٲسۍ واریاہ سٲنۍ مُسلمان، سٲنۍ بٲے، سٲنۍ ہمساے، سٲنۍ رشتہٕ دار، سانہِ ماجہِ تہٕ بیٚنہِ، تِم آسہٕ انتظارس رمضان یِیہِ، أسۍ روزو روزدار، أسۍ کرو افطار، أسۍ کرو شبِ قدرِ ہٕنٛدۍ شب، أسۍ پرو جمعہ، أسۍ کرو جمعہُک اہتمام، أسۍ پرو نمازِ تراویح۔ تِم ٲسۍ زٕ رٮ۪تھ برونٛہہ اتھ تیٲری منٛز، مگر آز چھِنہٕ اسہِ درمیان موٗجوٗد، آز چھِنہٕ اسہِ درمیان موٗجوٗد کینٛہہ۔ کِہیٖنۍ دیُتُکھ نہٕ اللہ تعالیٰ ہن موقعہٕ۔ آز تہِ چھِ اسہِ منٛز مُسلمان واریاہ یِم پرٛاران، دپان، أسۍ کرو تاخ رٲژن منٛز شب، مگر پتہ چھنہٕ کِہیٖنۍ اللہ تعالیٰ دِیا توفیق یا نہ دِیا۔ کیازِ کٕہٕنۍ چھُنہٕ زانان تٔمۍ سٕنٛدِ موتُک وقت کر چھُ اللہ تعالیٰ ہن مقرر کوٚرمُت۔ اسہِ دیُت اللہ تعالیٰ ہن یہِ موقعہٕ۔ پرٛاران ٲسۍ واریاہ، سارنٕے میلیو نہٕ موقعہٕ ییٚمہِ ؤریہِ۔ یِم پرٛاران ٲسۍ یوتام، تِم گٔے اسہِ نِش دوٗر، تِم بِچھرے اسہِ نِش۔ تِم ٲسۍ منتظر تہٕ مشتاق ییٚمہِ رمضانٕکۍ۔ اسہِ دیُت اللہ تعالیٰ ہن موقعہٕ، تۄہہِ تہٕ مےٚ دیُت اللہ تعالیٰ ہن موقعہٕ۔ یہِ چھُ ماہِ رحمت، یہِ چھُ ماہِ مغفرت، یہِ چھُ غفرانُک رٮ۪تھ، یہِ چھُ رحمتُک رٮ۪تھ۔ ؤلِو کوٗشِش کرو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ رٮ۪تھ یتھ منٛز جہنمٕکۍ دروازٕ چھِ بنٛد یِوان کرنہٕ۔ رۄبس کرو زارٕ پار، کر سٲنۍ گردن آزاد از نارِ جہنم، سون عیال بچاوُن از نارِ جہنم۔ آمین یا رب العالمین۔ صحیح مسلمٕچ روایت بوٗزِو۔ عبداللہ ابن مسعود کرن بیان، سٲری پٔرِو رضی اللہ تعالیٰ، جلیل القدر صحابی۔ نبی علیہ السلام فرمو، ییٚمِس داوود پیغمبر علیہ الصلوۃ والسلام سُنٛد زُہد تہٕ تقویٰ آسہِ وٕچھُن، سُہ گژھِ وٕچھُن میٲنِس ساتھیَس عبداللہ ابن مسعودس کُن رضی اللہ عنہ۔ یوٗتاہ زاہد صحابی، یوٗتاہ متقی صحابی عبداللہ ابن مسعود رضی اللہ عنہ۔ صحت کِنۍ اوس کمزور۔ عبداللہ ابن مسعود اوس صحت کِنۍ کمزور، أمۍ سٕنٛز سیٖرت گژھِ پرٕنۍ۔ أمِس آسہٕ زنٛگہٕ واریاہ کمزور۔ اَکہِ دۄہ ووٚتھ أمِس ہوا سۭتۍ تہہ بنٛد تھوڑا تھوٚد، أمِس گٔے زنٛگہٕ زٲوِجہِ ظٲہِر۔ صحابن پیٚیہِ أمۍ سٕنٛدٮ۪ن زٲوِجٮ۪ن زنٛگن کُن نظر، یِمو ترٛوو اَسُن۔ ییٖژاہ آسہٕ کمزور زنٛگہٕ عبداللہ ابن مسعود رضی اللہ عنہ، یِمو ترٛوو اَسُن۔ نبی علیہ السلام ٲسۍ خۄدِ خۄد صحابن درمیان موٗجوٗد، فرمووُکھ، "تۄہہِ کیٛازِ اوسوٕ؟" یِمو کوٚر عرض، "اَسہِ پیٚیہِ پننِس بٲے سٕنٛدٮ۪ن زنٛگن کُن نظر۔" عبداللہ ابن مسعود رضی اللہ عنہس کۭژاہ حض زنٛگہٕ کمزور یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام فرمووُکھ، تُہۍ چھِو أمۍ سٕنٛدٮ۪ن کمزور زنٛگن کُن وٕچھان، مگر تۄہہِ گژھِ معلوٗم آسُن، قیامت کہِ دۄہ آسہِ میزانس منٛز ساروی کھۄتہٕ زیادٕ وزن دار آسان یہِ کمزور زنٛگ عبداللہ ابن مسعود سٕنٛز رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ امہِ حدیثُک راوی۔ عبداللہ ابن مسعود فرماوان، صحیح مسلمٕچ روایت، 2843 نمبر روایت، دپان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ قیامت گژھِ بپا، اسہِ چھُ اتھ پٮ۪ٹھ ایمان، قیامت گژھِ یقینی طور بپا۔ اتھ منٛز گژھِ نہٕ مسلمانس تذبذب آسُن، نہ گژھِ مسلمانس نہ شک آسُن۔ ییٚمِس شک آسہِ، سُہ گژھِ پرُن عم یتساءلون۔ سُہ گژھِ پرُن عم یتساءلون۔ رب چھُ فرماوان، عم یتساءلون عن النبأ العظیم الذی هم فیہ مختلفون، کلا سیعلمون ثم کلا سیعلمون۔ یِم کتھ بارس منٛز چھِ بحث کران؟ یِم کتھ بارس منٛز چھِ پانہٕ ؤنۍ اختلاف کران؟ یِم چھِ تتھ أکِس چیٖزس متعلق پانہٕ ؤنۍ اختلاف کران۔ تتھ چیٖز کِس بارس منٛز چھِ یِم پانہٕ ؤنۍ اختلاف کران، یقینی طور یہِ سپدن وول چھُ۔ عرب ٲسۍ پانہٕ ؤنۍ بحث کران، قیامت یِیا کِنہٕ نہ یِیا۔ اتہِ ٲسۍ لُکھ مختلف فکر تھاوان قیامت کہِ حوالہٕ، عقیدہ آخرت حوالہٕ ٲسۍ اتہِ مختلف فکر۔ اکھ فکر ٲس، لُکھ ٲسۍ دپان قیامت یی نہٕ، بالکل نہ سا یی قیامت کِہیٖنۍ۔ تِم کیازِ ٲسۍ قیامتس انکار کران؟ تِکیازِ تِم ٲسۍ اللہ تعالیٰ سٕنٛدِس وجوٗدسٕے انکار گۄڈٕ کران۔ ییٚلہِ نہٕ تِم رۄبہٕ سٕے مانان ٲسۍ، تِم کتہِ مانہِ ہن کہِ قیامت؟ تِم کتہِ مانہِ ہن قیامت؟ یہِ ٲس اکھ فکر اتھ معاشرس منٛز۔ بیاکھ فکر ٲس، انسان ییٚلہِ مرِ، یہِ گژھِ میٚژِ سۭتۍ میٚژ، پتہٕ کتہِ گژھِ یہِ کھڑا تہٕ یی زندٕ کرنہٕ، پتہٕ یی أمِس حساب تہٕ کتاب ہٮ۪نہٕ؟ یہِ نہ سا چھُنہٕ ممکن، یہِ چھُنہٕ ممکن کینٛہہ۔ یہِ ٲس دوٚیِم فکر۔ ترٛیٚیِم فکر ٲس، تِم ٲسۍ اتھ پٮ۪ٹھ ایمان تھاوان، نہ، اکھ دۄہ یِیہِ ییٚلہِ اللہ تعالیٰ حساب و کتاب ہیٚیہِ۔ یہِ ٲس ترٛیٚیِم فکر عرب معاشرس منٛز۔ اللہ تعالیٰ ہن کوٚر یِہوٚے سورُے بیان عم یتساءلونس اندر۔ رۄبن فرمو، یِم کتھ بارس منٛز اختلاف کران، یِم کتھ بارس منٛز بحث کران، یِم چھا تتھ أکِس چیٖزس متعلق بحث کران یُس یقینی طور سپدِ، یُس برحق چھُ؟ پتہٕ چھُکھ رۄب ونان، قیامت ہسا چھِ برحق، قیامت ہسا سپدِ ضروٗر وقوع۔ تُہۍ چھِوا دپان انسان گژھِ میٚژِ سۭتۍ میٚژ تہٕ یہِ کِتھ پٲٹھۍ گژھِ کھڑا؟ تۄہہِ چھا یہِ ڈاوُٹ پننہِ جایہِ، یہِ شک پننہِ جایہِ، انسان کِتھ پٲٹھۍ یی کھڑا کرنہٕ؟ امہِ پتہٕ چھُ رۄب پننہِ قدرتِ کاملہٕکۍ 11 چیٖز بیان کران۔ پننہِ قدرتِ کاملہٕکۍ 11 دلٲیِل اللہ تعالیٰ یِمن پیش کران۔ قیامتس انکار کرن والیو، یہِ ونن والیو، أسۍ گژھوا کھڑا؟ بوٗزِو۔ ألم نجعل الأرض مهادا۔ کیٛاہ رۄبن بنٲو نا زٔمیٖن تُہنٛدِ خٲطرٕ بِچھوُن؟ اللہ تعالیٰ ہن بنٲو نا یہِ زٔمیٖن؟ تمہِ ساتہٕ بنٲو رۄبن یہِ زٔمیٖن ییٚلہِ نہٕ کانٛہہ مادے موٗجوٗد اوس۔ اسہِ تہِ چھُ مادٕ موٗجوٗد، اسہِ چھُ کانٛہہ چیٖز بناوُن، شِشتُر چھُ موٗجوٗد، سٹیٖل چھُ موٗجوٗد، پلاسٹک چھُ موٗجوٗد۔ ییٚلہِ مادٕ موٗجوٗد آسہِ، پتہٕ کانٛہہ چیٖز وجوٗدس منٛز انُن، یہِ چھا کمال؟ کمال چھُ ییٚلہِ نہٕ مادٕ موٗجوٗدٕے اوس، کانٛہہ چیٖز وجوٗدس منٛز انُن، یہِ چھُ کمال۔ یِہوٚے چھُ رۄب فرماوان۔ قیامت کِس بارس منٛز اختلاف کرن والیو، یِیا نہ یِیا، جہنم چھا جنت چھا، بوٗزِو۔ ألم نجعل الأرض مهادا۔ کیٛاہ بہٕ چھُس نہ سُے رۄب ییٚمۍ تُہنٛدِ خٲطرٕ زٔمیٖن بِچھوُن بنوو؟ ییٚمۍ تُہنٛدِ خٲطرٕ یہِ زٔمیٖن بِچھوُن بنوو، بہٕ چھُس نہ سُے رۄب؟ والجبال أوتادا، بہٕ چھُس سُے رۄب ییٚمۍ زٔمیٖنُک توازُن برقرار تھاونہٕ خٲطرٕ پہاڑ کٔرۍ اطرافن اندر کھڑا۔ یِم جیوگرافی چھِ زانان، یِم جیوگرافی چھِ زانان، تِمن چھِ پتہ زٔمیٖنس منٛز چھِ کینٛہہ مادٕ تِم یِم زٔمیٖنس کنٹینیوسلی تسلسل سان زٔمیٖنس حرکت چھِ دِوان۔ اگر نہٕ زٔمیٖن کِن دٔچھِنۍ کھووُرۍ اللہ تعالیٰ ہن یِم پہاڑ کھڑا آسن کٔرمٕتۍ، یہِ زٔمیٖن ہیٚکہِ ہے نہٕ توازُن قٲیِم کٔرِتھ۔ یتھ منٛز چھِ تِم مادٕ یتھ زٔمیٖنس منٛز، یِم زٔمیٖنس تسلسل سان حرکتس منٛز چھِ تھاوان، یِم زٔمیٖنس مسلسل چھِ حرکتس منٛز تھاوان۔ یہِ زٔمیٖن ہیٚکہِ ہے نہٕ توازُنٕے قٲیِم کٔرِتھ، بیلنسٕے ہیٚکہِ ہے نہٕ یتھ زٔمیٖنس قٲیِم گٔژھِتھ، اگر نہٕ اللہ تعالیٰ ہن دٔچھِنۍ کھووُر آسن پہاڑ کھڑا۔ والجبال أوتادا، کیٛاہ پہاڑ کٔرۍ نا مےٚ میکھن ہٕنٛدۍ پٲٹھۍ کھڑا؟ میکھن ہٕنٛدۍ پٲٹھۍ ٹھٲسۍ مےٚ یِم پہاڑ دٔچھِنۍ کھووُرۍ زٔمیٖنس، تاکہِ امیُک یُس زن توازُن چھُ سُہ روزِ برقرار۔ وخلقناكم أزواجا۔ کیٛاہ بہٕ چھُس نہ سُے رۄب ییٚمۍ تُہۍ جوڑن اندر کٔرِوٕ پٲدٕ؟ انسان جوڑن منٛز، کانٛہہ تہِ مخلوق یُس تۄہہِ وٕچھُن، سُہ چھُ جوڑن منٛز اللہ تعالیٰ ہن پٲدٕ کوٚرمُت۔ اللہ تعالیٰ ہن کیٛازِ کوٚر جوڑن منٛز پرٛٮ۪تھ کانٛہہ مخلوق پٲدٕ؟ تۄہہِ چھا امِچ حکمت زٲنمٕژ زانٛہہ؟ مرد تہٕ زٔنۍ، یِمن گوٚو نکاح۔ نکاح پتہٕ ییٚمہِ ساتہٕ یِم بٲژ زٕ پانہٕ ؤنۍ قریب گٔے، اللہ تعالیٰ چھُ یِہنٛدِ ذٔریعہٕ ذُریتس بڑاو دِوان۔ یِمن زاو بچہِ۔ سُہ گوٚو بوٚڑ، تٔمِس گوٚو نکاح، تٔمِس زاو بچہِ، یِتھ پٲٹھۍ چھُ ذُریتس بڑاو لگان۔ یہِ چھُ اکھ حکمت اتھ پتہٕ کَنۍ۔ رۄبن کیٛازِ کٔرۍ مخلوق جوڑن منٛز پٲدٕ؟ دوٚیِم حکمت، تاکہِ تُہۍ کٔرِو أکِس بیٚیِس نِش سکوٗن حٲصِل۔ اوے آو نا وننہٕ، مردس آو وننہٕ، زٔنۍ چھُ چون لباس، زنہِ آو وننہٕ، مرد چھُ چون لباس۔ یہِ چھُ زیٖنت چون، یہِ چھُ حُسن چون۔ ژٕ کر أمِس نِش سکوٗن حٲصِل، یہِ کرِ ژےٚ نِش سکوٗن حٲصِل۔ گوٚو جوڑن منٛز کٔرۍ اللہ تعالیٰ ہن مخلوق پٲدٕ اَمے باپتھ تاکہِ یِم کرن أکِس بیٚیِس نِش سکوٗن حٲصِل۔ یہِ چھُ دوٚیِم حکمت اتھ اندر، اللہ تعالیٰ ہن کیٛازِ کٔرۍ مخلوق جوڑن منٛز پٲدٕ۔ وخلقناكم أزواجا وجعلنا نومكم سباتا۔ یُس زن نِندٕر چھِ، نِندٕر یہِ بنٲو تُہنٛدِ آرام خٲطرٕ اللہ تعالیٰ۔ اگر نِندرٕے آسہِ ہے نہٕ، انسان کوٗتاہ ایگزاسٹ گژھِ ہے، انسان کوٗتاہ تھکاوٹُک شکار گژھِ ہے۔ کیٛاہ اللہ تعالیٰ ہن بنٲو نا نِندٕر تُہنٛدِ خٲطرٕ آرامُک بٲعث؟ انسان چھُ دۄہس تھکان، کٲم کٔرۍ کٔرۍ شامن کوٚرُن آرام، دۄہٕچ تھکاوٹ چھنہٕ باسان، یہِ تھکاوٹ چھِ نِندرِ سۭتۍ دوٗر اللہ تعالیٰ کران۔ کیٛاہ رۄبن کٔر نا نِندٕر تُہنٛدِ خٲطرٕ پٲدٕ؟ وجعلنا نومكم سباتا وجعلنا الليل لباسا۔ کیٛاہ روتل بنٲو نا تُہنٛدِ خٲطرٕ ستٕر، روتل بنٲو نا تُہنٛدِ خٲطرٕ پردٕ اللہ تعالیٰ ہن؟ یہِ اوسا طاقت کٲنٛسہِ روتل بناوٕنۍ؟ اللہ تعالیٰ یژھِ ہے دۄہلٕے یوت تھایہِ ہے، راتس دۄہس تھایہِ ہے آفتاب پرٛزلوُن، مگر اللہ تعالیٰ ہن بنٲو روتل تُہنٛدِ خٲطرٕ ستٕر۔ کینٛہہ چیٖز یِم نہٕ تُہۍ دۄہلہِ گاشس منٛز ہیٚکِو کٔرِتھ کینٛہہ، تِم چھِو تُہۍ روتلہِ اندر کران۔ کینٛہہ چیٖز یِم نہٕ تُہۍ گاشس اندر انجام ہیٚکِو دِتھ کینٛہہ، تِم چھِو تُہۍ روتلہِ اندر، پردس اندر کران۔ یہِ روتل بناونُک طاقت چھا بیٚیہِ کٲنٛسہِ سوائے ذاتِ ذوالجلال حضرت؟ وجعلنا اللیل لباسا، کیٛاہ مےٚ بنوو نا لباس، پردٕ، ستر، یہِ روتل تُہنٛدِ خٲطرٕ؟ روتل چھُ پزے ستر، روتل چھُ پزے پردٕ۔ یہِ چھُ مومنہٕ سٕنٛدِ خٲطرٕ تہِ پردٕ، مومن چھُ اتھ پننہِ طرفہٕ فٲیدٕ تُلان، پننہِ طریٖقہٕ فٲیدٕ تُلان، فٲسق تہٕ فٲجر چھُ پننہِ طریٖقہٕ فٲیدٕ تُلان۔ مومن چھُ اتھ پننہِ اعتبار پننِس حقس منٛز خٲر بناوان، فاسق تہٕ فٲجر چھُ پننِس حقس منٛز اتھ روتلہِ شر بناوان۔ ژوٗر تہٕ ڈاکوٗ چھُ روتلے نیران چھاپہٕ تراونہِ، تِم چھِ لوٗکن لوٗٹنہِ نیران روتلے، تِم چھِ پننِس حقس منٛز اتھ رٲژ شر بناوان۔ مومن چھُ اتھ پننِس حقس منٛز خٲر بناوان۔ وجعلنا اللیل لباسا وجعلنا النہار معاشا۔ کیٛاہ دۄہ بنوو نا اللہ تعالیٰ ہن امہِ غرضہٕ تُہۍ کمٲیِو معاش؟ تُہۍ نیٖرِو منڈی، تُہۍ نیٖرِو بازر، تُہۍ نیٖرِو دُکان، تُہۍ نیٖرِو دفتر، تُہۍ کمٲیِو معاش، تُہۍ کمٲیِو پونٛسہٕ تاکہِ عیال ہیٚکِہُن کھیٛانٲیِتھ تہٕ چینٲیِتھ۔ ذٔریعہ معاش بنوو نا تُہنٛدِ خٲطرٕ دۄہ رۄبِ کائناتن۔ اگر رۄب یژھِ ہا ظلمتٕے یوت تھایہِ ہا دُنیاہس اندر، لُکھ کیٛاہ کرِ ہن؟ مجال ٲسا کٲنٛسہِ سُہ پرٛژھِ ہا رۄبس، ژےٚ کیٛازِ تھوٚوُتھ ظلمتٕے یوت؟ اَسہِ چھا مجال أسۍ ہٮ۪کو رۄبس پرٛژھِتھ؟ رۄب دپان، مےٚ بنوو نا دۄہل تُہنٛدِ خٲطرٕ ذٔریعہ معاش۔ ہتا عربہٕ کیو، قیامتس انکار کرن والیو، ییٚمۍ رۄبن روتل بنوو، ییٚمۍ رۄبن دۄہل بنوو۔ تُہۍ وٕچھِو، ییٚمہِ کائناتُک نظام کیٛاہ چھُ أکِس آرڈرس تحت۔ صُبحن چھُ آفتاب کھسان، أمۍ ووٚن نہٕ زٕہٕنۍ بہٕ کھسٕے نہٕ۔ أمِس چھُ شامن لوسُن، أمۍ ووٚن نہٕ زٕہٕنۍ بہٕ لوسٕے نہٕ۔ دۄہلہِ چھُ یُن، أمۍ کوٚر نہٕ زٕہٕنۍ انکار بہٕ یِمٕے نہٕ۔ روتلہِ چھُ یُن، أمۍ ووٚن نہٕ زٕہٕنۍ بہٕ یِمہٕ وقتہٕ برٛونٛہہ۔ نظام وٕچھِو کیٛاہ چھُ رۄبہٕ سُنٛد۔ تارکن چھُ شامن ظٲہِر گژھُن، یِم چھِ پانے انہِ گٔٹِس منٛز ظٲہِر گژھان۔ زوٗنہِ چھُ طلوع گژھُن، زوٗنہِ چھُ غروب گژھُن، دۄہن چھُ بدلُن، آز چھُ جمعہ، پگاہ آسہِ بٹوار۔ زٕہٕنۍ گوٚو نہٕ اتھ منٛز کانٛہہ ٹکراو پانہٕ ؤنۍ، زٕہٕنۍ کٔر نہٕ کٲنٛسہِ چیٖزن مخالفت اورٕ یورٕ۔ آرڈر وٕچھِو کیٛاہ چھُ رۄبہٕ سُنٛد، تدبیٖر وٕچھِو اللہ تعالیٰ سٕنٛز کیٛاہ چھِ۔ یِم قیامتس انکار چھِ کران، تِمن ونان رۄب، مےٚ تٔج نا دۄہل بناوٕنۍ، مےٚ تٔج نا روتل بناوٕنۍ، مےٚ تٔگۍ نا تُہۍ جوڑن منٛز پٲدٕ کرٕنۍ۔ وَبَنَيْنَا فَوْقَكُمْ سَبْعًا شِدَادًا۔ قیامتس انکار کرن والیو، ییٚلہِ نہٕ موجود کِہیٖنۍ اوس، ییٚلہِ نہٕ مادے موجود اوس، ییٚلہِ نہٕ مٹیریلٕے موجود اوس، تُہنٛدِس رۄبس تٔگۍ نا ستھ مضبوٗط آسمان کھڑا کرٕنۍ؟ اگر تۄہہِ بہٕ سوال کرہو، مخلوٗقو منٛز ساروی کھۄتہٕ مضبوٗط تریٖن مخلوٗق کیٛاہ چھُ؟ زٔمیٖن، آسمان، اِنسان، جِن، فرشتہٕ یا یِم باقٕے مخلوٗقات چھِ، چرندٕ، پرندٕ، جمادات، نباتات، حیوانات، مخلوٗقو منٛز ساروی کھۄتہٕ مضبوٗط تریٖن مخلوٗق چھُ آسمان۔ اتھ پٮ۪ٹھ کٔرۍزیو غور، کِتھ پٲٹھۍ آسمان کِتھ پٲٹھۍ چھُ مخلوٗقو منٛز مضبوٗط تریٖن مخلوٗق۔ یوٗتاہ بوٚڑ آسمان، کُنہِ جایہِ چھُنہٕ درار اتھ آسمانس منٛز کینٛہہ، شگاف چھنہٕ کُنہِ جایہِ آسمانس پٮ۪ٹھ کینٛہہ۔ ییٚتہِ چھِ 1200 فُٹ سلیب تراوان، ژور پِلر چھُس انجینئر کھالان، ؤسۍ گژھِ نہٕ سلیب۔ گۄڈٕ چھُ گرٕ خاندارس ونان، ہتہٕ حظ سیٖمٹ أنۍزِ پھلٲنۍ، اتھ گژھی مضبوٗطی گژھٕنۍ۔ شِشتٕر ترٲوزٮ۪س یوٗت، اتھ گژھی مضبوٗطی گژھٕنۍ، سلیب گوٚژھ نہٕ کریک گژھُن، شگاف گژھُن۔ تۄہہِ چھا غور کوٚرمُت، یوٗت بوٚڑ آسمان، کُنے جایہِ چھُنہٕ کانٛہہ تھمب، کانٛہہ ستوٗنٕے؟ شگاف گوٚوا زانٛہہ آسمانس؟ کریک گوٚوا آسمانس زانٛہہ؟ مخلوٗقو منٛز مضبوٗط تریٖن مخلوٗق، سُہ گوٚو آسمان۔ رۄب چھُ ونان یِمن لوٗکن، یِم قیامتس انکار کران، دپان، یِیا نہ یِیا، رۄب چھُکھ ونان، وَجَعَلْنَا نَوْمَكُمْ سُبَاتًا وَجَعَلْنَا اللَّيْلَ لِبَاسًا وَجَعَلْنَا النَّهَارَ مَعَاشًا وَبَنَيْنَا فَوْقَكُمْ سَبْعًا شِدَادًا۔ تُہۍ تُہۍ چھِوا قیامتس کران انکار؟ تُہۍ چھِوا ونان قیامت یِیا یا نہ یِیا؟ بہٕ چھُس نہ سُے رۄب، ییٚلہِ نہٕ مادٕ اوس موجود، مےٚ کٔرۍ ستھ آسمان پٲدٕ۔ ستھ آسمان کٔرۍ مےٚ پٲدٕ۔ وجعلنا سراجا وهاجا۔ بہٕ چھُس نہ سُے رۄب، ییٚمۍ آفتاب بنوو پرٛزلوُن، ییٚمہِ آفتاب ذٔریعہٕ تُہۍ زٕ چیٖز چھِو کران حٲصِل۔ بہٕ چھُس سُے رۄب، ییٚمۍ آفتاب بنوو منیرا، پرٛزلوُن۔ امہِ آفتاب ذٔریعہٕ چھِو تُہۍ زٕ چیٖز کران حٲصِل۔ تۄہہِ چھا اتھ پٮ۪ٹھ غور کوٚرمُت؟ آفتاب ذٔریعہٕ چھُ تۄہہِ اکھ کران ہیٖٹ حٲصِل، گرمی، بیٚیہِ کران لایٹ حٲصِل، روشنی۔ گرمی تہِ تہٕ روشنی تہِ امہِ آفتاب ذٔریعہٕ تۄہہِ حٲصِل کران۔ یہِ چھُس نا بٕے سُہ رۄب، ییٚمۍ یہِ آفتاب پرٛزلوُن کوٚر پٲدٕ؟ قرآنِ مجیدن ووٚن سراج دۄن چیٖزن۔ اکھ آو عم یتساءلونس اندر سراج وننہٕ آفتابس، وجعلنا سراجا وهاجا۔ مےٚ ہسا بنوو آفتاب پرٛزلوُن۔ بیٚیہِ ووٚن قرآنِ مجیدن سراج کٔمِس؟ انا ارسلناک شاہدا ومبشرا ونذیرا۔ بیٚیہِ ووٚن سراج رب العالمینن کٔمِس؟ محمد رسول اللہ۔ وداعیا الی اللہ باذنہ وسراجا منیرا۔ وۄنۍ چھُ اکھ علمی نۄقطہٕ اکھ۔ رۄبن ووٚن آفتابس تہِ سراج، رۄبن ووٚن محمد رسول اللہ صلی اللہ علیہ وسلمس تہِ سراج۔ کیازِ؟ نبی علیہ السلامس آو امہِ موٗجوٗب وننہٕ، تُہۍ چھِو پرٛزلوٕنۍ آفتاب۔ ییٚلہِ آفتاب پرٛٮ۪تھ دۄہ صُبحن چھُ طلوع گژھان، تۄہہِ پٮ۪ٹھ چھُ پرٛٮ۪تھ کانٛہہ چیٖز ظٲہِر گژھان، چیٖزٕچ حقیٖقت چھِ تۄہہِ پٮ۪ٹھ ظٲہِر گژھان۔ یُتھُے آفتاب طلوع گوٚو، انہِ گٹہِ اندر یِم چیٖز چھُپِتھ چھِ آسان، آفتاب طلوع گژھنہٕ سۭتۍ چھِ تِم سٲری چیٖز گژھان تۄہہِ برونٛہہ کنہِ ظٲہِر۔ چیٖزن ہٕنٛز حقیٖقت چھِ واضح گژھان۔ نبی علیہ السلامس آو امہِ موٗجوٗب وننہٕ، تُہۍ چھِو پرٛزلوٕنۍ آفتاب۔ ییٚلہِ تِہنٛدِ نبوتُک آفتاب گوٚو طلوع، توٚتام اوس چیٖزن پٮ۪ٹھ پردٕ، حقیٖقتس پٮ۪ٹھ پردٕ۔ تِہنٛدِ نبوتُک آفتاب طلوع گژھنہٕ پتہٕ گٔے چیٖزن ہٕنٛز حقیٖقت لوٗکن پٮ۪ٹھ ظٲہِر۔ توٚتام اوس شرکن وولمُت نال، تمہِ پتہٕ گوٚو توحید ظٲہِر۔ توٚتام ٲسۍ بدعات تہٕ خرافات، رسم و رواج، تمہِ پتہٕ ہوو اللہ تعالیٰ ہن سنتن ہُنٛد بہار۔ بدعات، خرافات، رسم تہٕ رواج کٔرۍ اللہ تعالیٰ ہن دوٗر۔ توٚتام اوس کائناتس انہِ گوٚٹ پرٛٮ۪تھ لحاظ، کورِ زِندَے دفن، بدکٲری عام، شراب عام، باقی بُرٲیی عام۔ نبی علیہ الصلوۃ والسلام سُنٛد ییٚمہِ ساتہٕ نبوتُک آفتاب طلوع گوٚو، اللہ تعالیٰ ہن کوٚر یہِ سٲرٕے گۄنہن ہٕنٛز ظُلمت دوٗر اور اللہ تعالیٰ ہن پھٲلوو ژۄپٲرۍ نبوتُک یہِ آفتاب یُس زن اوس، امِچ روشنی گٔے عام۔ اوے آو نبی علیہ السلامس تہِ وننہٕ، تُہۍ چھِو سراجا منیرا۔ یِتھ پٲٹھۍ آفتاب سۭتۍ چھِ چیٖزن ہٕنٛز حقیٖقت ظٲہِر گژھان، تِتھے پٲٹھۍ گٔے چیٖزن ہٕنٛز حقیٖقت اسہِ پٮ۪ٹھ ظٲہِر، ییٚمہِ ساتہٕ نبوتُک آفتاب طلوع گوٚو۔ وجعلنا سراجا وهاجا۔ اللہ تعالیٰ چھُ فرماوان، کیٛاہ بہٕ چھُس نہٕ سُے رۄب، ییٚمۍ رۄبن پرٛزلوُن آفتاب کوٚر پٲدٕ، ییٚمۍ زٔمیٖن کوٚر پٲدٕ، ییٚمۍ آسمان کوٚر پٲدٕ، ییٚمۍ روتل کٔر پٲدٕ، ییٚمۍ دۄہل کوٚر پٲدٕ، ییٚمۍ لُکھ بنٲے جوڑن اندر، ییٚمۍ مخلوق بنٲے جوڑن اندر، ییٚمۍ آفتاب کوٚر پرٛزلوُن پٲدٕ۔ کیٛاہ تۄہہِ چھا شک سُہ رۄب ہیٚکہِ نہٕ قیامت کٔرِتھ بپا؟ تۄہہِ چھا شک سُہ رۄب ہیٚکہِ نہٕ قیامت بپا کٔرِتھ کینٛہہ؟ سُہ چھا عٲجِز اتھ پٮ۪ٹھ کہِ قیامت کرِ نہٕ سُہ بپا؟ یقیناً کرِ اللہ تعالیٰ قیامت بپا۔ جنت تہِ انہِ اللہ تعالیٰ برونٛہہ کُن، جہنم تہِ انہِ اللہ تعالیٰ برونٛہہ کُن۔ عبداللہ ابن مسعود فرماوان رضی اللہ عنہ، دپان، بیان کوٚر پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ قیامت بپا گژھِ، ییٚلہِ محشرُک مٲدان سجایہِ رۄبِ کائنات، اللہ تعالیٰ انہِ وُ جنت تہِ برونٛہہ کُن، اللہ تعالیٰ انہِ وُ جہنم تہِ برونٛہہ کُن۔ ییٚمہِ ساتہٕ اللہ تعالیٰ جہنم برونٛہہ کُن انہِ، نبی علیہ السلامو فرموو، لها 70,000 زمام، اتھ جہنمس آسنو 70,000 رزٕ۔ اتھ جہنمس آسنو 70,000 رزٕ اور پرٛٮ۪تھ أکِس رزِ آسنو 70,000-70,000 فرشتہٕ تھپھ کٔرِتھ۔ ییٚمہِ ساتہٕ یہِ جہنم حٲضِر کرنہٕ یِیہِ، ییٚلہِ یہِ جہنم پیش کرنہٕ یِیہِ، نبی رحمتو فرمو، 70,000 رزٕ آسن اتھ جہنمس کٔرِتھ، پرٛٮ۪تھ رزِ آسن 70,000 ملائکۃ المقربین تھپھ کٔرِتھ۔ رۄب سٕنٛدٮ۪ن فرشتن ہُنٛد تعداد کوٗتاہ، اندازے ہیٚکہِ نہٕ انسان لگٲوِتھ۔ یِم فرشتہٕ جہنم کٮ۪ن رزن تھپھ آسن کٔرِتھ، یِم کۭتیاہ قوی تہٕ جسیٖم آسن، اندازے ہیٚکہِ نہٕ انسان کٔرِتھ۔ ییٚمہِ تل لگٲیِو تُہۍ انداز۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، یُس فرشتہٕ جہنمس رٲچھ آسہِ، نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ، یہِ آسہِ یوٗتاہ جسیٖم تہٕ قوی، أمۍ سٕنٛدِ پھیٚکہِ پٮ۪ٹھ برابر أمۍ سٕنٛدِس کنس تام یۄس مسافت آسہِ، سۄ آسہِ 500 ؤری۔ اکھ تیز رفتار سوار پکہِ أمۍ سٕنٛدِس پھیٚکِس پٮ۪ٹھ۔ تیز رفتار سوار گوٚو یُس گُرِس پٮ۪ٹھ گژھِ سوار۔ اگر سُہ یژھِ أمۍ سٕنٛدِ کنہٕ پٮ۪ٹھ أمۍ سٕنٛدِس پھیٚکِس تام سوٲرۍ کرٕنۍ گُرِس پٮ۪ٹھ، أمِس لگن کنہٕ پٮ۪ٹھ پھیٚکِس تام 500 ؤری۔ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ انسان ہیٚکہِ نہٕ امیجن تہِ یہِ چیٖز کٔرِتھ، یعنی تصورس منٛزٕے ہیٚکہِ نہٕ یہِ چیٖز یِتھ۔ ییٚمۍ سٕنٛدِ کنہٕ پھیٚژِ پٮ۪ٹھ أمۍ سٕنٛدِس پھیٚکِس تام گُرِ سوارس لگن پکنس 500 ؤری۔ یہِ کوٗتاہ قوی فرشتہٕ آسہِ؟ 70,000 فرشتہٕ آسن پرٛٮ۪تھ أکِس رزِ تھپھ کٔرِتھ ییٚمہِ ساتہٕ جہنم پیش کرنہٕ۔ اوے اوس بار بار نجات منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲسۍ رسول کریم صلی اللہ علیہ وسلم رب کائناتس زارٕ پار کران۔ اوے ٲسۍ منٛگہٕ منٛگ کران۔ ییٚلہِ آیت گٔے نٲزِل، انذر عشیرتک الاقربین، رشتہٕ دار تہِ کھوژنٲوہُکھ، پتہٕ أنِکھ رشتہٕ دار بُلٲوِتھ، یا بنی مرہ بن کعب، سٲری رشتہٕ دار، یا بنی عبد المطلب، سٲری أنِکھ بُلٲوِتھ۔ نبی علیہ السلام فرمووُکھ، انقذوا انفسکم من النار، بہٕ چھُسو حجت کران قٲیِم۔ پیغمبر چھُ حجت قٲیِم کرنہٕ یِوان۔ رۄب کیازِ پیغمبر سوزان؟ رسلا مبشرین و منذرین لئلا یکون للناس علی اللہ حجۃ بعد الرسل۔ رسول چھُ اوے یِوان تاکہ یہِ کرِ لوٗکن پٮ۪ٹھ ٲخری حجت قٲیِم۔ سٲنۍ کٲم چھِ حجت لوٗکن پٮ۪ٹھ قٲیِم کرٕنۍ۔ کیازِ؟ اسہِ پٮ۪ٹھ چھِ یہِ ذمہ دٲری ترٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ تۄہہِ پٮ۪ٹھ حجت کران قٲیِم، تُہۍ مٲنِوا یا نہ مٲنِوا، أسۍ چھِنہٕ داروگ تَمہِ خٲطرٕ اللہ تعالیٰ ہن مقرر کٔرمٕتۍ۔ سٲنۍ کٲم چھِ تۄہہِ کتھ ونٕنۍ، تۄہہِ سمجھ یِیا نہ یِیا، تہِ چھُنہٕ میٲنِس اختیارس منٛز کینٛہہ۔ پیغمبر چھِ اوے یِوان، یِم چھِ لوٗکن پٮ۪ٹھ حجت کران قٲیِم۔ نبی علیہ السلام ووٚن رشتہٕ دار، فرمٲیِکھ، بہٕ چھُسو حجت تۄہہِ پٮ۪ٹھ قٲیِم کران۔ انقذوا انفسکم من النار، پنُن پان بچٲوزیو سٲری پانے از نارِ جہنم۔ ییٚمہِ ساتہٕ یہِ ؤنِو، اَسہِ چھُ نبی علیہ السلام رشتہٕ دار تہٕ پگاہ بچایہِ أمۍ سٕنٛز رشتہٕ دٲری، میٲنۍ رشتہٕ دٲری ییٖوٕ نہٕ بکار۔ اوے یی نہٕ کانٛہہ کٲنٛسہِ بکار۔ ییٚتہِ چھُ اکثر اَسہِ یہِ کلمہٕ تھوٚمُت زیٚوِ پٮ۪ٹھ، ہے ژٕ کر یہِ، یِم گۄناہ تِم گۄناہ مےٚ۔ اکثر چھِ أسۍ یہِ ونان، ہے ژٕ کر، یِم گۄناہ تِم گۄناہ مےٚ۔ قرآن چھُ دپان، ولا تزر وازرة وزر أخرى۔ تتہِ آسہِ معاملہٕ یہِ، کٲنٛسہِ ہٕنٛدۍ گۄناہ یِین نہٕ کٲنٛسہِ ہٕنٛدٮ۪ن پھیٚکٮ۪ن شیرنہٕ۔ ییٚمۍ یہِ کوٚر، تٔمِس چھُ تی۔ کٲنٛسہِ ہُنٛد ثواب نہ یی کٲنٛسہِ شیرنہٕ پھیٚکٮ۪ن، نہ یِین کٲنٛسہِ ہٕنٛدۍ گۄناہ کٲنٛسہِ ہٕنٛدٮ۪ن پھیٚکٮ۪ن شیرنہٕ۔ پنُن پنُن بور چھُ پننٮ۪ن پننٮ۪ن شانن پٮ۪ٹھ۔ فاروق اعظم رضی اللہ عنہ چھُنہ أکِس موقعس پٮ۪ٹھ رعایہس نیران خبر گیری کرنہِ، پتہٕ چھُ أکِس جایہِ وٕچھان بچہِ ودان۔ اتہِ وٕچھان موجہ اکھ، أمِس چھُ دانس پٮ۪ٹھ آسان دیگ کھٲڑمٕژ، بچہِ چھِ آسان ژھانڈان بتہٕ یا بچہِ چھِ آسان غذا ژھانڈان، یہِ چھکھ آسان دپان، یہِ کہِ وُنۍ گژھِ تیار، وُنۍ گژھِ تیار۔ فاروق اعظم رضی اللہ عنہ أمِس برونٛہہ کُن گژھان، ژےٚ بچہِ چھی ودان، یِمن دِ کینٛہہ کھٮ۪ن چٮ۪ن، ژٕ کیازِ چھکھ یِمن دپان وُنۍ گژھِ تیار، وُنۍ گژھِ تیار؟ یہِ لٔج عرض کرنہِ، بہٕ کیٛاہ دِمکھ؟ بہٕ چھَس ژھٔڑسٕے آبس دانس پٮ۪ٹھ گرٛٮ۪کھ دِوان، یتھ دیگہِ منٛز چھُ ژھوٚڑ آب، بہٕ کیٛاہ دِمہٕ بچن؟ مےٚ چھُنہٕ کِہیٖنۍ۔ فرموس، ژےٚ ووٚنُتھ نہٕ امیر المومنینس؟ تٔمِس تام واتنووتھٕ یہِ شیٚش؟ یہِ لٔج وننہِ، امیر المومنینس کتہِ گٔے اسہِ تام واتنس فرصت؟ سُہ آسہِ پننہِ کامہِ سۭتۍ آوُر، تٔمِس کتہِ چھِ یہِ حض سٲنۍ فکر؟ أسۍ گژھو اللہ تعالیٰ سٕنٛدِس دربارس منٛز کھڑا اور اللہ تعالیٰ سٕنٛدِس دربارس منٛز کرہو شکایت۔ فاروق اعظم رضی اللہ عنہ چھُ یہِ بوزان، تِم چھِ یِوان، پننِس غلامس تُلان سۭتۍ، واتان چھِ سرکٲری خزانس منٛز، اتہِ چھِ ٲٹۍ مُہرِ تُلان، یہِ شیران پننٮ۪ن شانن پٮ۪ٹھ۔ غلام چھُ پتہٕ پتہٕ دپان، بہٕ حض شیرٕ پننٮ۪ن شانن پٮ۪ٹھ۔ ژٕ مہ حض تُل اے امیر المومنین، 22 لچھن مربع کلومیٹرن ہُنٛد خلیفہ، خلیفۃ المسلمین فاروق اعظم رضی اللہ عنہ، ییٚمِس متعلق فرمووُکھ، جنتُک سیر کرنووُس بہٕ رۄبن خوابہٕ منٛز، مےٚ وُچھ محل تتہِ تیوٗت بوٚڑ، تمِچ وسعتٕے کٔر نہٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ہسا پرُژھ فرشتن، یہِ کُہُنٛد محل؟ تِمو فرموو، یہِ چھُ فاروق اعظم سُنٛد محل۔ نبی علیہ السلامو فرمووُس، اے فاروق، أسۍ وٕچھون وارٕ سُہ محل، مگر اسہِ پیٚیہِ تُہنٛز غٲرت یاد، أسۍ رُکے نہٕ تتھ محلس نِش۔ یہِ بوٗزِتھ ووٚد فاروق اعظم رضی اللہ عنہ، عرض کوٚرُن، بہٕ کیٛاہ غٲرت ہاوہو تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ چھُسا تیوٗتاہ غٲرت مند، بہٕ ہاوٕ پننِس پیغمبرس غٲرت؟ امہِ پتہٕ ووٚد فاروق اعظم رضی اللہ عنہ۔ یہِ چھُ شانن پٮ۪ٹھ شیران ٲٹۍ مُہرۍ، غلام پتہٕ پتہٕ دپان، بہٕ تُل۔ تۄہہِ چھا پتہ کیٛاہ فرموہس؟ سبحان اللہ۔ فرموہس، از ہا تُلہِ ہم ژٕ ٲٹۍ مُہرۍ، مگر قیامتس منٛز ون میانٮ۪ن گۄناہن ہُنٛد بور ہیٚککھٕ تُلِتھ؟ یہِ ٲٹۍ مُہرۍ تہِ پانے تُلنہٕ فاروق اعظم رضی اللہ عنہس۔ فکر ٲس ییٖژ زیادٕ، بعض اوقاتن ٲسۍ فرماوان، دپان ٲسۍ، لوٗکو، اگر فاروق اعظم رب العالمینن برابری پٮ۪ٹھ تہِ یلہٕ ترٛوو، بہٕ سمجھٕ پننہِ خٲطرٕ یہِ تہِ کامیٲبی۔ یعنی گۄناہ تہٕ ثواب گژھِ تِم برابر، پتہٕ ترٛایم برابری پٮ۪ٹھٕے اللہ تعالیٰ یلہٕ، بہٕ سمجھٕ یہِ تہِ پننہِ خٲطرٕ کٲفی۔ ودان ودان اوس ونان، فاروق، اے فاروق، کیازِ زاوُکھ پننہِ ماجہِ؟ اگرے رۄبن مغفرت کٔرٕے نہٕ، تیٚلہِ ٲسِن میٚژ چٲنِس بٕتھِس۔ خاک آلوٗد گژھ تیٚلہِ، نعوذ باللہ۔ یِم اوس لفظ ونان پانس متعلق حضرت فاروق۔ تیٚلہِ ووٚد یا پننہِ ماجہِ، اگر رۄبن مغفرت کٔرٕے نہٕ، تیٚلہِ کیٛاہ کرکھ؟ پتہٕ ٲسۍ بعض اوقاتن ونان، بہٕ کیازِ زایاوسُے پننہِ ماجہِ؟ بہٕ نے زومتُے آسہٕ ہا، حسابٕے اوسُم نہٕ رب العالمینس نِش۔ یہِ ٲس فکر یِمن اصحابن۔ پھیٚکٮ۪ن پٮ۪ٹھ تُجُکھ ٲٹۍ بوٗرۍ، غلامس ووٚنُکھ، پگاہ تُلہِ ہا ما ژٕ بور، مانا گوٚو پنُن پنُن بور چھُ تُلُن پانے۔ پننٮ۪ن گۄناہن ہُنٛد بور چھُ پانے تُلُن، کانٛہہ یی نہٕ گۄناہن ہُنٛد بور تُلنہِ۔ میانیو رشتہٕ دارو، یہِ نا ؤنِو نبی علیہ السلام سٕنٛز رشتہٕ دٲری یی بکار، بہٕ نا یِمہو نہٕ بکار۔ اسہِ ونان کُس تام، دپان، بہٕ ہٮ۪مہٕ تُہُنٛد سورُے پانس پٮ۪ٹھ بارِ، مہ بٔرِو تُہۍ غم۔ بہٕ چھُس تُہُنٛد ضٲمِن تہٕ تُہُنٛد ذِمہٕ دار۔ أمِس ونو، رسول کریم چھُ ونان صلی اللہ علیہ وسلم پننٮ۪ن رشتہٕ دارن، بہٕ چھُسو نہٕ ذِمہٕ دار، بہٕ نسا یِمہو نہٕ بکار کینٛہہ۔ پتہٕ ووٚنُکھ پننہِ کورِ تہِ، یا فاطمہ، انقذی، اے فاطمہ، اے میانہِ گوٚبُر، ژٕ تہِ ہا بچٲوزِ پنُن پان از نارِ۔ یہِ نا ونکھ مےٚ چھُ مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فکر وٕچھِو، یہِ ڈیولپ کیٛاہ چھُ بچن منٛز کران رسول کریم صلی اللہ علیہ وسلم۔ عیالس منٛز یہِ فکر ڈیولپ کرٕنۍ، یہِ چھِ کامیٲبی۔ یا ایھا الذین آمنوا قوا انفسکم و اہلیکم۔ بچن یہِ فکر ڈیولپ کرٕنۍ، گوٚبرو پانے بچٲیِو پنُن پان از نارِ، یہِ چھِ کامیٲبی۔ نبی علیہ السلام چھُ پننہِ کورِ ونان فاطمہس، یہِ گوٚژھ وقت آسُن جمعہ علاوٕ، پتہٕ ونہٕ ہا بہٕ أمِس فاطمہس سۭتۍ محبت کوٗت زیادٕ۔ یہِ یِوان مجلس منٛز، نبی علیہ السلام تھوٚد وۄتھان استقبالس، پتہٕ کران جبینس پٮ۪ٹھ بوسہٕ، پتہٕ والان شانے مبارکو پٮ۪ٹھ ژادرِ مبارک، پتہٕ تراوان سۄ پتھر، پتہٕ دِوان پھش دستِ مبارکو سۭتۍ، أتھۍ پٮ۪ٹھ بیہناوان فاطمہ رضی اللہ عنہس۔ أمِس کورِ سۭتۍ یوٗت محبت۔ کوٗرِ، پنُن پان بچٲوزِ پانے از نارِ جہنم۔ مول یی نہٕ بکار، مول یی نہٕ بکار کینٛہہ۔ شیخ چھُ أتھۍ ونان، پانو کیٛاہ کرکھ روزِ محشرس، خاصن طعامن آسہِ تلواس۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن طعامن آسہِ تلواس۔ پانو کیٛاہ کرکھ تتھ گٹہٕ کارس، نبی تۄہہِ مرسل ییٚتہِ کھٮ۪ن تراس۔ پنُن پان چھُ پانے تیار کرُن، پنُن نفس چھُ امہِ خٲطرٕ تیار کرُن، پنُن عیال چھُ امہِ خٲطرٕ تیار کرُن۔ پانہٕ چھُ بچُن، پنُن عیال چھُ بچاوُن۔ ماہ رمضان چھُ ماہ مغفرت، ماہ رحمت۔ کوٗشش چھِ کرٕنۍ یتھ رٮ۪تس اندر۔ یہِ اَسہِ پتھ کُن گوٚو، تتھ سٲرسٕے چھُ اللہ تعالیٰ ہس معٲفی، اللہ تعالیٰ چھُ معاف کران۔ نبی علیہ السلامو فرمو، کانٛہہ تہِ گۄناہ سوائے شرک اللہ تعالیٰ معاف کران۔ عرض آو کرنہٕ بدکٲری، فرمو بدکٲری تہِ کرِ رۄب معاف، ژوٗر کرٕنۍ تہِ تہِ کرِ اللہ تعالیٰ معاف، بٔڑۍ کیو لۄکٕٹۍ گۄناہ کرِ اللہ تعالیٰ سٲری معاف۔ ضروٗرت چھِ تائب گژھُن، ضروٗرت چھُ نادم گژھُن۔ رمضان چھُ موقعہٕ، یہِ نا یہِ موقعہٕ دِیِو اتھٕ گژھن، یہِ نا یہِ موقعہٕ دِیِو ضایع، یہِ نا یہِ موقعہٕ ژھٕنِو ضایع کٔرِتھ، یہِ نا یِم لمحات کٔرِو ضایع۔ یِمن لمحاتن تُلِو فٲیدٕ، عصرٕ پٮ۪ٹھ ٲسِو بیٚہوان، یہِ چھو قبوٗلیتٕچ گٔڑی، یہِ چھُو ساعتِ حسنٕچ گٔڑی۔ افطٲری برونٛہہ ٲسِو تھوٚد تُلان پنٕنۍ اتھٕ تہٕ منٛگہٕ منٛگ ٲسِو کران حضرت رب العالمین۔ اربن منٛز، کرورن منٛز، لچھن منٛز اللہ تعالیٰ گردن کران آزاد اتھ موقعس پٮ۪ٹھ نارِ جہنم نِش۔ سٲنۍ گردن تہِ آسہِ انشاءاللہ ضروٗر، ییٚلہِ أسۍ منٛگُن تگہِ، یس اللہ تعالیٰ آزاد کرِ از نارِ۔ رب دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.